بسم الله الرحمن الرحيم. أجوك درس شيء توكيد الفعل فعل استاكيد. توكيد هو تقوية يعني مضبوطي. يتين فعلك تعلق شيء توكيد توكيد دون. إيشو كم سيد نون التوكيد سيد دونس. نون التوكيد مثلا أش بوشان أشي بات كنت بوش مول مثلا أگر أش نمو يجلسو يجلسو گو وو بیٹھتا ہے یا بیٹھے گا أگر أش باتو شو يجلسن نون التوكيد راوس پوت کی گو وو ضرور بیٹھے گا گو مان اسمز گو مضبوطی پوت إثي پوت یا تراوس نون خفیفة يعني ساکن نون تاتشونا نون التوكيد تو شو اس مثلا یجلسن نا بجائے بناو اس یجلسن تاتش مانا بالکل تتھے پوٹ امن چوانا نی نونا التوکید توکید دنک زنون آگو مشدد انی سکیلا بیا آگو خفیفا حلق یا چی کرائیں زہس معلف انہو الوادع آت کتاب مجھ شاہی زہس کے لگت گوڑنو کس چھ احکام توکید الفعل یوس فعل چھ امیک توکید دنوک احکامات کیا چھ دویم چھ پتہ طریقہ تو توکید انہ دیمو کت پٹ توکید کت پٹ شیوان دن فعل اس کم تبدیلی شیوان مر گوڑنے چھو شنے احکام و توکید الفعل ات پٹ اس پتہ چھ کہ یوس فعل چھ اچ تر قسم اخ قسم چھ الماضی یعنی الفعل الماضی گواک دویم چھو شنے الفعل المضارع ٹھیک تریم چھ وچھان اس فعل الامر یل تر قسم چھ ترن قسمن چھ من چھ گڈنت مادی وچھان بے وچھان امر تہ کیا زیمن ہن بالکل قانون چھ سہل قاعدہ چھ سہل پچ مضارع چھ ڈیٹیلس مس یس مادی فعل چھ ات خطر چھ یہ اصل کہ لا یو اقد بنون التوکید نہیں تاکید دیا جاتا ہے اس کو نون التوکید سے گو ماجس چھ نون التوکید یوان کی مثلا جلسا اگر چھ ات بن جلسن نہ کی یا جلسن تتی بن نہ کی گو ماج شین نون توکید دیوان اچن توکید دیوان دن کم سے نون توکید سے کی اس کیا جون لا یو اقد اس من لا یو اقد بنون توکید تی کیا ماج تو توکید دیوان دن مگر بو کو کن لفظ قد سے مثلا مثال طور پر اس من تو الماضی لا یو اقد بنون توکید نون توکید سے چھ نی ما ماج توکید دن البت یتھ منز وچھان چھ اس کہ اکھ نادر اکھ یعنی نایاب اکھ مثال چھ حدیث منز آمز یتھ منز ماجس چھ آمد توکید دن مگر نت چھ اصول یہ کہ ماجس یی نون توکید دن تم سے توکید دن کی سو مثال چھ وچھان مسلمس منز چھ 2374 نمبر حدیث یہ گژھ یاد تھاون مسلمس چھ نمبرنگ یس چھ دویو طریقو کتابن منز اکھ گو سیدھو یہ گو اکھ حدیث 2, 3, 4, 5 بیاکھ چھ یُس زن حدیث آسان چھ کانہہ اکھ باب تتھ منز چھ حدیث اکے قسمک مختلف سند مگر مانا مطلب چھ کنے اکوی تتھ چھ اکوی نمبر ترٲیتھ گو تمیک مطلب گو تمہ سۭتۍ یِن نمبر کم تیلہِ ٹوٹل مسلمس مےٚ بہٕ چھُس سُے نمبر ونان ہور آسہِ 7,000 کینٛہہ پیٹھ کِنۍ یعنی ییٚلہِ ہُتھ منٛز وٕچھو أسۍ گوٚو تَوے ووٚن مےٚ 2734 مگر ییٚتٮ۪ن ونہٕ بہٕ یہِ کِتھ پٲٹھۍ لگہِ اتہِ کِتاب الفتن باب ذکر دجال تتھ منٛز چھُ آمُت یہِ تتہِ کیاہ چھُ آمُت گوٚژھ آسُن مثلا اِتھ پٲٹھۍ وٕچھان چھِ أسۍ فیل اوس ادرکا اس نے پایا ادرکا یُدرِکو ادرکا اوس ماضی تتہِ چھِ دجالس متعلق آمُت پتہٕ رسول اللہ سُنٛد فرموکھ فاما ادرکن احدن پس اگر پایے تم مےٚ سے کویی یعنی اگر پایے کویی یُس یہِ ادرکن نہ چھُ یہِ اوس ادرکا فعل ماضی اتھ آو نونو توکید پٔتۍ حالانکہِ اتھ متعلق چھِ واریاہ علما یہِ تہِ ونان کہِ ہے یہِ ہسا چھُ دراصل اوسمُت فاما یُدرِکن یۄس مُدارع اوسمُت کٲنٛسہِ رایوس چھُ گوٚمُت مگر أسۍ چھِ ونان رایوس کیاہ مطلب چھُ مسلمس منٛز چھُ موجوٗد یہِ البتہ توے چھُ علماو کینٛژھو اوٚنمُت یہِ اکھ مِثال یُس نٔدٕر مِثال چھِ یعنی نایاب چھِ یہِ نہ آسنَس برابر توے چھِ ییٚتٮ۪ن وٕچھان کہِ لا یو اقد بنون التوکید
ویتن چھ ماضیس تہ آمت کیا نون توکید یہ وچھ اس توے آیتن اک گو نت چھ اصول یہی کس ماضی فعل چھ لا یو اکد بی نون توکید ات یین توکید دن نون توکید سے کی ٹھیک گو اک دویم یس چھ فعل الامر یس امر چھ مثلا اجلس تو بیٹھ ات چھ جائز ات ہیکو دت دتن کین مثلا اجلس گو تو بیٹھ اجلسن تو ضرور بیٹھ گو توکید پٲدت مانس منٛز مضبوٗطی یا اجلسان اگر صرف نوٗن دِمو ساکِن یُس تَتہِ چھِ وَنان چھِ خفیٖفا مانس منٛز چھِ بِلکُل یعنی وٕچھان چھِ ہُے گوٚو تَوَے چھِ وَنان أسۍ فعل العمری یجوز توکیٖدُہ یُس امرُک فعل چھِ جٲیِز چھِ تَتھ توکیٖد دیُن جٲیِز مطلب گوٚو ہٮ۪کوس تہِ دِتھ ہٮ۪کوس تَن دِتھ کینٛہہ کانٛہہ مُشکِل چھُنہٕ کینٛہہ تَوَے چھُنہٕ وٕچھان أسۍ تَتھ تہِ کانٛہہ قٲیدٕ کانٛہہ یعنی الگ سے تفصیٖل کینٛہہ گوٚو ماضی تہِ وٕچھ اَسہِ فعل العمر تہِ وٕچھ البتہ ماضِیَس منٛز وٕچھ اَسہِ مُسلِمٕچ یہِ اَکھ مِثال ٹھیٖک اَمہِ پَتہٕ یُس چھُ المُدارِ اَتھ چھِ تفصیٖل یُس مُدارِ فعل چھِ اَتھ چھِ تفصیٖل ترٛیٚیِم یُس ووٚن اَسہِ المُدارِ وٕچھ تو اَتھ کیٛاہ تفصیٖل چھِ اَکھ چھِ اَمیُک ییٚتٮ۪ن یُس بہٕ لیوٗکھ رومَن یَتھ اَکھ یجبُ توکیٖدُہ تِم صوٗرتہٕ یَتھ پَنٕنۍ شرٲیِط چھِ وٲجِب آسہِ اَمیُک توکیٖد دیُن یعنی لازِم چھِ کہِ اَسہِ چھِ دیُن اَمیُک توقیٖد کُنہِ تہِ حالتَس منٛز گوٚو اَکھ صوٗرت کیٛاہ روزِ مُدارَس اَمیُک توقیٖد دیُن روزِ وٲجِب گوٚو اَکھ دوٚیِم صوٗرت چھِ اَتھ یا ترٛیٚیِم صوٗرت وٕچھو گۄڈٕ یَم تَنہِ اُ توقیٖدُ ہوٗ رُکہِ منع گژھِ اَمہِ کِس توقیٖدَس یعنی ہٮ۪کو نہٕ توقیٖد دِتھ کینٛہہ گوٚو اَکھ چھُ وٲجِب گژھِ اَمیُک توقیٖد دیُن یعنی ضٔروٗری چھُ دیُن بیٛاکھ صوٗرت چھِ یہِ کہِ منع یی کَرنہٕ اَمہِ کِس توقیٖدَس یعنی توقیٖد گژھِ اَمیُک منع سُر یی نہٕ کَرنہٕ کینٛہہ ٹھیٖک ترٛیٚیِم صوٗرت چھِ یجوٗز توقیٖدُ جٲیِز چھِ اَتھ توقیٖد دِنۍ اَتھ چھِ پَنٕنۍ پَنٕنۍ شرٲیِط مگر فِلحال چھِ تھاوان ترٛٮ۪نوَے صوٗرتہٕ چھِ اَتھ مُدارِیَس چھِ صوٗرتہٕ کہِ وٲجِب چھِ اَمیُک توقیٖد دیُن تَتھ چھِ پَنٕنۍ شرٲیِط کَر یہِ چھِ وٲجِب ٹھیٖک یِتھَے پٲٹھۍ چھِ وٕچھان أسۍ دوٚیِم یجوٗز جٲیِز چھُ ہٮ۪کو تہِ دِتھ ہٮ۪کو تہِ نہٕ دِتھ کینٛہہ تَتھ جایہِ تَتھ چھِ پَنٕنۍ شرٲیِط ترٛیٚیِم یَم تَنہِ او منع چھِ اَتھ توقیٖد دیُن سُہ چھُ ترٛیٚیِم صوٗرت تَتھ چھِ پَنٕنۍ شرٲیِط ٹھیٖک ییٚتٮ۪ن وٕچھان چھِ أسۍ وۄنۍ گۄڈنِچ صوٗرت یہِ ییٚتٮ۪ن یُس رومَن اَکھ لیوٗکھ مےٚ یجبُ توقیٖد ہوٗ یہِ چھِ اَکھ صوٗرت وٕچھان أسۍ اَتھ منٛز چھِ أسۍ ترٛےٚ مِثال اَنان اَکھ زٕ تہٕ ترٛےٚ ٹھیٖک اَتھ منٛز چھِ أسۍ اَنان ترٛےٚ مِثال أسۍ وٕچھو کہِ کیٛاہ شرٲیِط چھِ اَتھ کہِ ییٚمہِ ساتہٕ وٲجِب چھِ توقیٖد دیُن کَتھ مُدارِیَس ٹھیٖک اَکھ اَتھ چھِ ژور شرط یہِ چھِ تھاوٕنۍ یاد یُس یہِ وٲجِب گژھُن چھُ اَمیُک توقیٖد دیُن اَتھ چھِ ژور شرط اَکھ شرط چھُس گۄڈنٮ۪تھ ویوٚٹھ شرط یہِ کہِ یہِ گژھِ آسُن یہِ مُدارِ جواب القسم گۄڈٕ گژھِ آسُن قسم آمُت تَمہِ پَتہٕ گژھِ تَمیُک جواب آسُن سُہ چھُ اَکھ شرط ضروٗری مثلاً أسۍ نِمو مِثال وحقیٖقا یہِ چھِ ییٚتٮ۪ن واو واوُل قسم وحقیٖقا تیرے حق کی قسم لأخدمن الوطن میں ضروٗر خدمت کروں گا وطن کی تیٚلہِ وَنہٕ بہٕ گۄڈنیُک شرط چھُ یہِ کہِ گۄڈٕ گژھِ آسُن کیٛاہ یہِ گژھِ آسُن قسم قسمہٕ پَتہٕ گژھِ آسُن یہِ اخدمن یُس زَن چھُ یہِ چھُ کیٛاہ جواب القسم گوٚو گۄڈنیُک شرط گژھِ یُن پاونہٕ کہِ یہِ گژھِ آسُن کیٛاہ یہِ گژھِ آسُن کَمیُک یُس زَن بٕتھِ گژھِ آسُن قسم قسمُک گژھِ آسُن یہِ جواب جوابہٕ شرط وٕچھ تو دوٚیِم مِثال وَاللہِ اللہ کی قسم لَأَقوٗمَنَّ بِواجِبی مےٚ ضروٗر قٲیِم کَروں گا انجام دوٗں گا اپنا واجِب کٲم یعنی ضروٗری کٲم اَتہِ وٕچھان چھُ یُس زَن اکھ دُمَنہ ییٚتٮ۪ن مُدارِ چھُ ییٚتٮ۪ن کیٛاہ چھُ اَکوٗمَنہ مگر بٕتھِ کیٛاہ آو قسم گوٚو یہِ چھُ یَتھ منٛز تہِ وٕچھان أسۍ کہِ یہِ گژھِ آسُن جواب القسم یہِ مُدارِ فعل دوٚیمہِ مِثالہِ منٛز تہِ چھِ وٕچھان یہِ چھُ جواب القسم ترٛیٚیِم مِثال چھِ تَلّٰہِ لَأُسَاعِدَنَّکَ اللہ کی قسم مےٚ ضروٗر مدد کروں گا تیری بٕتھِ چھِ بیٚیہِ قسم گوٚو بَنیو اکھ شرط کیٛاہ چھُ تِم چھِ یِمن ترٛٮ۪نوٕنی مِثالن منٛز أسۍ وٕچھان اکھ شرط چھِ کہِ یُس یہِ مُدارِ فعل چھُ یَتھ منٛز وٲجِب چھُ نوٗنہٕ توقیٖد دیُن نَتہٕ اوس یہِ فعل اَصلی
نتوسي فعل أصلي قدما يقدمو قدما يقدمو مگر تلگو ساسني أقدمو مگر أتياش أقدمن أتاو نونو توكيد تكيش جواب القسم إيش جواب القسم إيش لا أسايدن يوسايدن إيش جواب القسم يوس نتسدي أقوم يوس أسايدو تي گو اس دت نون توکید تکیاز امش جواب القسم بیاکا تکیاز شاید تھاونیاد قرآن اسما شا اکثر جائن قسم آسان حذف قسم آسان حذف اکثر جائن وشدی قرآن اسما قسم آسان حذف قسم نا آسان ان کی مگر قسم شا علماء مانا تکن حذف شا آسان سا مانی اسما شا یوان سا مثلا توی وشو اگر تک قرآن اسما پیرو اش پر اکثر أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إيش بران سورة التكاثر تاتمشي كلا لو تعلمون علم اليقين لترون الجحيم تاچام دون توكيد لترون الجحيم سوچن لوك تتن جواب كي سوچ تتن قسم حذف قسم چ حذف تيوك جواب ش لترون توجو تي مفسر تات لكان کیا سو چھو جواب القسم مگر سو قسم کیا چھو محذوف کو قرآن سو چھو تی ورہن جائن یہ قسم محذوف یا کن ساتھ چھو وشان تی واو القسم اوس مگر یہ میو قسم ہاؤن سو چھو یہ نکوین تی چھا کانو اس تا چھو سامپو جواب القسم تا چھو علماء لکھان کی یوسف سیدن واو چھو یا سو چھو واو القسم گوٚو وَنُن چھُ مےٚ غرض کُنہِ ساتہٕ چھِ یہِ قسم آسان حذف تَمہِ سۭتۍ گژھِ نہٕ پریشان گژھُن کیٚنٛہہ دَپہِ اِنسان یَتھ کیٛاہ گوٚو ٹھیٖک تہِ چھُ قرآن سُنٛد واریاہَن جایَن گوٚو تَمیُک مطلب گوٚو گۄڈنیُک شرط چھِ وٲجِب گژھنَس یہِ کہِ یُس نہٕ سُہ مُضارع فعل آسہِ یَتھ توکیٖد دیُن چھُ نُنہٕ توکیٖد سۭتۍ وٲجِب تَمہِ خٲطرٕ چھُ ضروٗری گۄڈٕ گژھِ آسُن سُہ کیٛاہ قسمُک جواب تہِ چھُ وٕچھان اَسہِ یِمَن ترٛنؤنی مِثالَن منٛز بَنیو سُہ اَکھ شرط وٕچھو سا وۄنۍ دوٚیِم شرط کیٛاہ چھُ دوٚیِم شرط چھُ یہِ یُس یہِ وحقہِ یُتھ یہِ قسم چھُ قسمہٕ پَتہٕ چھُ گوٚمُت یَتھ مُدارِس پٮ۪ٹھ دٲخل لا ٹھیٖک اَتھ لا یُس اَتٮ۪ن دٲخل گوٚمُت چھُ اَتھ چھِ وَنان لام القسم یہِ چھِ لام اَتھ چھِ وَنان لام القسم أمۍ لام القسم کٮ۪ن احکامات پَنٕنہِ جایہِ الگ مگر فِلحال چھُس تھاوان یاد کہِ ییٚتٮ۪ن چھُ لام القسم یَتھ مُدارِس پٮ۪ٹھ دٲخل گوٚمُت مثلا یہِ اوس اکھ دُمہٕ پَتہٕ اوس یہِ اکھ دُمن ییٚمہِ ساتہٕ توکیٖد اوسُس دیُن مگر بٕتھِ کیٛاہ لَگو اَسہِ اَتھ لام القسم سۭتۍ یِتھٕے پٲٹھۍ اوس یہِ اقوٗمُ اقوٗمہٕ پٮ۪ٹھ ییٚلہِ توکیٖد بَنیو وٲجِب اقوٗمن بٕتھِ چھِ لام القسم سۭتۍ ٹھیٖک ترٛیٚیِم وٕچھان چھِ أسۍ ییٚتٮ۪ن اُسایِدُ اوس پَتہٕ بَنیو اُسایِدن توکیٖد پَتہٕ نوٗنہٕ توکیٖد رَلووُس اَتھ چھِ لام القسم سۭتۍ وٕچھ تو دوٚیِم شرط کیٛاہ چھُ گۄڈنیُک شرط ووٚن اَسہِ کہِ یہِ مُضارع یُس فعل یَتھ اَسہِ توکیٖد دیُن وٲجِب چھِ ٹھیٖک تَتھ ہَسا چھُ گژھِ آسُن بٕتھِ قسم یہِ گژھِ جواب القسم آسُن ٹھیٖک اَمہِ پَتہٕ چھُ دوٚیِم چیٖز یُس یہِ لام چھُ لام القسم تہٕ یہِ مُدارع فعل چھُ یہِ گژھِ آسُن بِلکُل سۭتٮ۪ن سۭتۍ اَتھ گژھِ نہٕ لاس تہٕ بیٚیہِ فعلَس درمیان اَژُن کانٛہہ چیٖز منٛز کیٚنٛہہ ٹھیٖک کُنہِ ساتہٕ چھِ اَژان قرآنَس منٛز اِل اللہ لا اِل اللہ گوٚو منٛزٕ گژھِ نہٕ اَتھ لا لام القسم بیٚیہِ یُس یہِ مُدارع فعل یَتھ اَسہِ توکیٖد دیُن چھُ اَتھ گژھِ نہٕ منٛزٕ کانٛہہ دوٗریر کَرُن پٲدٕ کیٚنٛہہ یہِ گژھِ نہٕ بِلکُل سۭتۍ سۭتۍ کیٚنٛہہ لا پَتہٕ گوٚو فعل شروٗع کٔژ گٔے زٕ وٕچھ اَسہِ گۄڈنِچ مِثالہِ منٛز چھُ سُہ چیٖز کہِ لام تہٕ یہِ تَران فِکرِ اَتٮ۪ن چھِ سۭتۍ سۭتۍ یِتھٕے پٲٹھۍ چھِ لہ بیٚیہِ اَکوٗمَن نہ سۭتۍ سۭتۍ یِتھٕے پٲٹھۍ چھِ لہ اُسایِدَن نہ لَتہٕ بیٚیہِ اُسایِدَن نہ سۭتۍ سۭتۍ اَتھ آو نہٕ منٛز کانٛہہ فاصِل أمۍ دوٗر روٚن یہِ کیٚنٛہہ گوٚو اَکھ وٕچھ اَسہِ جواب القسم بیٛاکھ کیٛاہ وٕچھ اَسہِ بیٛاکھ وٕچھ اَسہِ کہِ لام القسمَس تَتھ فعلَس درمیان گژھِ نہٕ کانٛہہ فاصِل یُن کیٚنٛہہ یُس اَتھ دوٗریر کَرِ پٲدٕ کانٛہہ لفظا گوٚو دوٚیِم شرط ترٛیٚیِم شرط ترٛیٚیِم شرط گوٚو
کہ اس لان ایتن وچھان چھ سی جواب القسم اس فعل چھو اش گسان مستقبل اس کو کیا مضارع اس مچھ سان زمان اخسان حاضر پریزنٹ یا حالت ونان چھ بی اسان چھ فیوچر یا مستقبل ونان چھ مثلا وحقیقا لاخدمن الوطن تیرے حق کی قسم میں ضرور خدمت کروں گا وطن کی کروں گا کیا چھو کروں گا مستقبلس کن کرتا ہوں کی یتھے پچ واللہ لاقومن بی واجبی اللہ کی قسم میں ضرور قائم کروں گا اپنا واجب ضرور کروں گا یہ گو مستقبل یتھے پچ تاللہ لاسائدنک اللہ کی قسم میں ضرور تیری مدد کروں گا بے مستقبل اگر کہاں علامت پاونا آئے اتن تس یم سی مستقبل روز نی کی یہ کیا روز یہ روز حال یہ روز پریزنٹ کیا روز پریزنٹ ٹھیک تم سات بن تیل واجب کی تم مطلب گو تیل گھس آسن ضروری کات یہ کہ اس فعل یہ گھس آسن کم خطر مستقبل خطر کیا گھس آسن مستقبل خطر یعنی فیوچر خطر گھس استعمال تم گھس کس گئی گئی ترے اخ ون اس جواب القسم آسن دویم ون اس کہ لام القسمس تو ات درمیان گھس نکان فاصل یون کی ست منصبا کیا ات کان لفظ گھس براہ راست آسن لام القسم تو تمہیں پت گھس فیل تریم ون اس یہ چیز کہ ات گھس نی گھس روزن مستقبل زمان خطر یہ گھس نا حال خطر گھسن کی یہ گھس مستقبل خطر آسن ٹھیک ژورم شرط یس چھو سو گو یہ کہ کلام یس آس سُہ گژھِ مُثبت آسُن پازِٹِو منفی گژھِ نہٕ آسُن کینٛہہ منفی مُراد گوٚو یِتھ پٲٹھۍ زَن آسہِ ہے یہِ زَن آسہِ ہے تاللہِ اللہ کی قسم لا اُساعِدُکَ میں تیری مدد نہیں کروں گا اَتھ آو بٕتھِ لا یہِ بَنیٛو منفی تیٚلہِ مثلاً یہِ پازِٹِو گوٚو کَرنُک آسُن بہٕ کَرَے ژےٚ مَدد بہٕ کَرٕ پَنٕنۍ کٲم بہٕ پَکہٕ ضروٗر بہٕ گژھٕ ضروٗر ٹھیٖک اگر اتٮ۪ن آو بہٕ گژھٕ نہٕ مۄکلیو یہِ گوٚو منفی اگر نہٕ تۄہہِ وَنان بہٕ کَرٕ نہٕ گوٚو منفی گوٚو تَمیُک مطلب گوٚو کلام گژھِ آسُن مُثبت وٕچھتو بہٕ کٔژ شرط وٕچھ اَسہِ اَکھ گوٚو یہِ گژھِ جواب القسم آسُن ٹھیٖک بیٛاکھ گوٚو دوٚیِم کہِ لام القسم تہٕ بیٚیہِ یُس فعل چھِ مُدارے اَتھ درمیان گژھِ نہٕ کانٛہہ فاصل اَژُن کینٛہہ ترٛیِم گوٚو یہِ گژھِ روزُن مُستقبل زمانہٕ خٲطرٕ ژوٗرِم گوٚو یہِ گژھِ مُثبت آسُن ییٚمہِ ساتہٕ یِم ژور شرط آسن تمہِ ساتہٕ چھُ واجِب دیُن مُدارِیَس کیٛاہ توکیٖد یعنی نوٗنہٕ توکیٖد چھُ ضروٗر دیُن اَتھ گوٚو اَمہِ ساتہٕ بَنیٛو یہِ واجِب وٕچھتو تُہۍ قرآنَس منٛز چھِ اَکھ مِثال وجوٗبٕچ تِم چھِ اَسہِ واریاہ مِثال چھِ مگر اَکھ مِثال وٕچھو أسۍ اَکوُہِم سوٗرٕ سوٗرت الانبیاء 57 نمبر آیت اتٮ۪ن وٕچھان چھِ اللہ تعالیٰ فرماوان اتٮ۪ن یوٗسُف علیہ السلامن ووٚن یِمن تاللہ لاقیدن اسنامکم تاللہ اللہ کی قسم تِکیازِ تا یُس زن چھِ یہِ تہِ چھِ حرف القسم تاللہ اللہ کی قسم یہِ اوس عقیٖدُ کادا عقیٖدُ تاللہ لاقیدن اتھ آو توکیٖد دِنہٕ اللہ کی قسم میں ضرور تدبیر خفیہ تدبیر کروں گا اسنامکم تمہارے بتوں کو یعنی یِم پھٹراو یِمن کرٕ بہٕ خفیہ تدبیٖر کینٛہہ اتہِ تہِ وٕچھان چھِ یہِ چھُ یُس عقیٖدن نہ چھُ یہِ اوس عقیٖدُ فعل اتھ آو توکیٖد دِنہٕ نوٗنہٕ توکیٖد سۭتۍ بٕتھِ چھِ قسم گوٚو بنیٛو یہِ جواب القسم لام یُس چھُ لام چھِ اتھ سۭتۍ منٛز چھُنہٕ کانٛہہ فٲصِل کینٛہہ گوٚو دوٚیِم شرط تہِ پوٗرٕ ترٛیِم چھُ کہِ چوٗنٛکہِ یہِ چھُ مُستقبل خٲطرٕ میں ضروٗر کروں گا ٹھیٖک ژوٗرِم چھِ یہِ کتھ کہِ اتھ منٛز وٕچھان چھِ یہِ چھُ کلام مُثبت یعنی مےٚ کروں گا نہیں کروں گا چھُنہٕ کینٛہہ یعنی منفی چھُنہٕ کلام کینٛہہ گوٚو مُثبت گوٚو ژۄنوے شرط گٔے پوٗرٕ اس لیے چھُ توقیٖد دیُن ییٚتٮ۪ن لازِم ٹھیٖک یہِ دِژ اسہِ اکھ مِثال اتھ اتٮ۪ن وٕچھتو تُہۍ کتھ أسۍ پرو امہِ پتہٕ انشاء اللہ برونٛہہ کُن ڈِٹیلس منٛز کہِ جٲیز کر چھُ ٹھیٖک جٲیز کر چھُ سُہ چھِنہٕ أسۍ وٕنی تیٚلہِ پَران کینٛہہ سُہ پَرو أسۍ الگ سۭتۍ تَتھ کٕم یعنی مسٲیِل چھِ پَنٕنۍ شرٲیط کیٛاہ چھِ مگر یُس منع چھُ منع کر گژھِ توقیٖد واجِب وٕچھ اَسہِ واجبہٕ خٲطرٕ ژور شرط
رُکہِ کَر یعنی اَسہِ چھُنہٕ دِنُے کینٛہہ تَمہِ ساتہٕ أسۍ ہٮ۪کو نہٕ دِتھٕے جٲیِش یی نہٕ کینٛہہ تَمہِ ساتہٕ ہٮ۪کو نہٕ دِتھٕے کینٛہہ توکیٖد ٹھیٖک سیوٚد کَتھ چھِ ییٚمہِ ساتہٕ وٲجِب آسنَس منٛز کانٛہہ سُہ شرط پھٕٹہِ ییٚلہِ کانٛہہ شرط پھٕٹہِ تَمیُک مطلب گوٚو تِمو شرطہٕ کیو پھٕٹنہٕ سُہ کانٛہہ شرط پھٕٹن تِمو منٛز تَمیُک مطلب گوٚو تَمہِ ساتہٕ گژھِ منع تیٚلہِ تَمہِ ساتہٕ کیٛاہ گژھِ منع کَمہِ ساتہٕ ییٚمہِ ساتہٕ وٲجبُک کانٛہہ شرط پھٕٹہِ تَمہِ ساتہٕ گژھِ منع کیٛازِ ییٚلہِ اَسہِ ووٚن کہِ وٲجِب چھِ ییٚلہِ پَتہٕ تِمو منٛز کانٛہہ روٗد اَتہِ کینٛہہ تَمہِ ساتہٕ کیٛاہ چھِ تَمہِ ساتہٕ چھِنہٕ جٲیِز کینٛہہ کیٛازِکہِ اَتہِ توٚر پانَے پھیٖر تَمہِ ساتہٕ گژھِ منع وۄنۍ پھٕٹراوو أسۍ اَتہِ کینٛہہ شرط وٕچھتو تُہۍ پٔکۍتو تُہۍ یہِ اوسوُ تُہۍ وَ حقیٖقا لا اکھ دُمن نل وطن أسۍ پھٕٹراوو شرط اکھ کہِ یُس لام القسم تہٕ بیٚیہِ مُدارا فعل چھِ اَتھ درمیان ژانو أسۍ کانٛہہ لفظ فاصِل وٕچھتو وَ حقیٖقا لسوفا اکھ دُمُل وطن اَتہِ ژوٗن اَسہِ یُس لا چھُ بیٚیہِ اکھ دُمہٕ پھیل چھُ اَتھ درمیان ژوٗن اَسہِ سوفا تیرے حقی قسم ان قریٖب سوفا گوٚو ان قریٖب میں خدمت کروں گا وطن کی ییٚلہِ سوفا منٛز ژاو گوٚو لام القسم تہٕ پھیلس مُظاہرس درمیان ژاو سوفا اَمہِ ساتہٕ گژھِ منع کیٛازِ وٲجِب روزِ نہٕ وۄنۍ کینٛہہ اَمہِ ساتہٕ گژھِ منع ٹھیٖک اور منع ییٚلہِ گوٚو تَوَے چھِ أسۍ اکھ دُمہٕ سیوٚد پھیلُن اَسہِ مُظاہرِ اَتھ گوٚو منع اَندٕتھ أسۍ ہٮ۪کو نہٕ اکھ دُمن نہ ؤنِتھ اَتٮ۪ن کینٛہہ گوٚو اَتہِ کیٛاہ گوٚو اَتہِ گوٚو تیٚلہِ لام القسم تہٕ بیٚیہِ مُظاہرِ پھیلَس درمیان کیٛاہ فاصِل پٲدٕ ییٚمہِ منٛز اَتھ فرٛاٹھ ترٲو یعنی منٛز باغہٕ ژاو لفظ قرآنَس اَندر چھُ وٕچھان تُہۍ یہِ وَلا سوفا یُعطیٖکَ رَبُّکَ وَلا سوفا یُعطیٖکَ رَبُّکَ یُس یہِ لام القسم چھِ قسم چھِ حذف یُس یہِ قسم چھُ لام القسم تہٕ یُعطی فعل یُس زَن چھُ اَتھ ژاو منٛز کُس چھُ سوفا ییٚلہِ سوفا ژاو تَمہِ مطلب گوٚو یُعطی یُس زَن چھُ اَتھ ہٮ۪کو نہٕ یُعطی یُس زَن فعل چھُ اَتھ ہٮ۪کو نہٕ توکیٖد دِتھ اَتھ گژھِ منع ٹھیٖک وٕچھتووُ بیٛاکھ وَللہِ لَأَقوٗمُ بِواجِبی الآن یُس یہِ الآن چھِ اَسہِ ووٚن یہِ گژھِ مُستقبل زمان آسُن أمۍ الآنَن چھُنہٕ مُستقبل زمان ختم کٔرِتھ أمۍ تھوو یہِ کُس پرٛزَنٛٹ أمۍ تھوو یہِ حال یا حاضِر زمان وٕچھتو کِتھ پٲٹھۍ اللہ کی قسم میں قایِم کرتا ہوں اپنا واجِب کام ابھی یعنی اِس وقت الآن یہِ چھُ الان یِس وقت چھِ اَمہِ سۭتۍ میوٗل اَسہِ اِشارٕ اَسہِ توٚر فِکرِ نہ یہِ چھُنہٕ مُستقبل خٲطرٕ روزان فیلُس معنے کینٛہہ ٹھیٖک تَوَے کیٛاہ وٕچھان چھِ تَمہِ ساتہٕ چھِ منع گوٚو منع اَتہِ پھُٹ بیٛاکھ شرط مُستقبل خٲطرٕ روٗد نہٕ یہِ کینٛہہ اَمہِ مطلب گوٚو اَتہِ ووٚن اَسہِ لَأَقوٗمُ وٕچھو نَتہٕ چھِ وَللہِ گۄڈٕ چھِ اَتھ قسم تہِ جواب القسم چھِ یہِ لامَس تہٕ اَقوٗمَس درمیان چھُنہٕ کانٛہہ فٲصِل کِہیٖنۍ کلام چھُ مُثبت تہِ مگر اَکھ شرط پھُٹ یہِ روٗد نہٕ مُستقبل خٲطرٕ کینٛہہ ٹھیٖک نٔتیٖجہٕ درٛاو کہِ اَتٮ۪ن چھِ لَأَقوٗمُ یہِ اَقوٗمُ فعل یُس چھُ اَتھ ہٮ۪کو نہٕ اَقوٗم منع أنِتھ کیٛاہ گژھِ منع پٔکۍتو یُس ییٚتٮ۪ن چھِ وٕچھان أسۍ بیٛاکھ شرط پھٕٹراوو أسۍ کہِ کلام بَنہِ منفی کیٛاہ بَنہِ منفی مثلاً تَلّٰہِ اللہ کی قسم لا اُساعِدُکَ میں مدد نہیں کروں گا تیری یُس یہِ لا ییٚتٮ۪ن آو لا اُساعِدُ یہِ گوٚو نہ منفی ییٚلہِ لا سۭتۍ منفی گوٚو یہِ مۄکلیو توکیٖد یُس زَن چھُ توکیٖد مۄکلہِ تٔتھۍ سۭتۍ یہِ گژھِ منع ٹھیٖک اللہِ لا اُساعِدُکَ یہِ تہِ نہ لا أمۍ نہیں کروں گا گوٚو توٚر فِکرِ بَنیو منفی ییٚتٮ۪ن یہِ فیل بَنیو منفی نٔتیٖجہٕ درٛاو یہِ چیٖز کہِ نٔتیٖجہٕ درٛاو اَسہِ گوٚو منع أسۍ ہیٚوک نہٕ اَتھ کیٛاہ توکیٖد دِتھ کینٛہہ وٕچھتو تُہۍ کَتھ اَمہِ مطلب گوٚو مےٚ ووٚن تیٚلہِ گۄڈٕ وٕچھ اَسہِ کہِ واجِب کِتھ پٲٹھۍ گژھِ تَتھ ژور شرط ٹھیٖک وۄنۍ چھِ أسۍ وٕچھان کہِ اگر واجِب کیو وجوٗب کیو یِمو شرطو منٛز پھُٹ کانٛہہ شرط نٔتیٖجہٕ درٛاو یہِ چیٖز کہِ تَمہِ ساتہٕ گژھِ منع تَمہِ ساتہٕ کیٛاہ گژھِ منع ٹھیٖک وۄنۍ چھُ کُنہِ ساتہٕ بیٛاکھ چیٖز قرآنَس منٛز چھِ اَکھ مِثال تَتٮ۪ن وٕچھُن چھُ تَتہِ کیٛازِ گوٚو تیٚلہِ یہِ کیٛاہ گوٚو وٕچھُس بہٕ مثلاً تَلّٰہِ یہِ چھُ یوٗسُف علیہ السلام وَنان یہِ چھُ وَنان یوٗسُف علیہ السلام سٕنٛدۍ بٲے یِم چھِ وَنان کٔمِس یعقوٗب علیہ السلامَس یعنی مٲلِس وَنان دَپان چھِس تَلّٰہِ تَفْتَو تَذْکُرُ یوٗسُف اللہ تعالیٰ سُنٛد قسم ژٕ روزَکھ برابر کران یعنی ژٕ روزَکھ نہٕ ہَٹان مُراد کیٛاہ چھِ تِکیٛازِ فَتے آ یُس فیل چھُ گوٚو ووہ کیٛاہ ہَٹان زال أکِس مانَس تۄہہِ چھُو پوٚرمُت یِم
افعال چه اشنا اش بچان تم افعال يمكن خطر شي استعمال گسان استمرار خطر تاتن چون چ تو ما پتی اتش يا لا تفتاو يا لا يفتاو يتمنانچ تي پر زالا چنه ما زالا پچ لا يزالو چه يتن چون اش تالله تفتاو تذكر يوسف ونن چت پٹ الله کی قسم تو برابر ذکر کرتا رہے گا یوسف علیہ السلام کی چھ مٲلِس وَنان ژٕ روزکھ برابر وٕچھ مسلہٕ أسۍ وٕچھو یَتھ منٛز یہِ چیٖز اگر یہِ تلاہی چھِ قسم چھُ اَتھ بٕتھِ یہِ تفتاو یُس زَن چھُ ٹھیٖک تفتاو یُس زَن چھُ یہِ تفتاو چھُ مُثبت فعل وۄنۍ اَتھ کیٛازِ چھُنہٕ اَتٮ۪ن آمُت تیٚلہِ کیٛاہ چیٖز توکیٖد تَتھ چھُ وجہ یُس یہِ لام ییٚتٮ۪ن لا چھُ یہِ لا یِتھ پٲٹھۍ ییٚتٮ۪ن چھِ لا اوسا عیدُکا ییٚتٮ۪ن چھِ لا حذف سُہ چھُ پانے یِوان سَمجھ یہِ چھِ آسان یِتھ پٲٹھۍ تَلّٰہِ لا تَفْتَو تَذْکُرُ یوٗسُف اللہ کی قسم تو نہیں ہٹے گا یعنی برابر تو رہے گا ذکر کرتا یوسف علیہ السلام کا گوٚو یُس یہِ لا ییٚتٮ۪ن چھُ حذف اَمہِ سۭتۍ توٚر فِکرِ یہِ کیاہ چھُ اَتٮ۪ن یہِ چھُ اَتٮ۪ن تَران فِکرِ یہِ بَنیٛو منفی ییٚلہِ منفی بَنیٛو یہِ مُثبت آسُن اوس شرط واجِب یعنی واجِب وجوٗب خٲطرٕ اوس تاکیٖد دِنَس کیٛاہ شرط اَسہِ وٕچھ ییٚتٮ۪ن ییٚمہِ ساتہٕ لا ییٚمہِ ساتہٕ یہِ منفی بَنیٛو لا تَفتاو تَمیُک مطلب گوٚو اَتہِ پھُٹ شرط اَکھ مُثبت روٗد نہٕ کَلام کِہیٖنۍ تیٚلہِ چھِ اَتٮ۪ن وٕچھان منع اَتٮ۪ن ہٮ۪کو نہٕ أسۍ دِتھ کیٛاہ تَفتاو اوس بَنہِ نہٕ تَفتا اَننہٕ کیٚنٛہہ ٹھیٖک گوٚو لا چھُ اَتھ حذف گوٚو کُنہِ ساتہٕ چھِ یہِ لا یہِ نفی ہٮ۪کان ٲسِتھ حذف تہِ اور اَسہِ تَرِ فِکرِ تَمہِ ساتہٕ چھِ یہِ مُقدر چھُپِتھ چھِ یہِ تَمہِ ساتہٕ اور أمۍ لَگو مگر پَنُن اَثر برابر أمۍ دیُت نہٕ اَتھ توکیٖد دِنہٕ کیٚنٛہہ ٹھیٖک یہِ چھِ وٕچھان أسۍ قۄرانَس منٛز اَتٮ۪ن یہِ گوٚو اوٚتُے توٚر اَسہِ فِکرِ فِلحال وٲجِب کَر چھِ گژھان اَمیُک توکیٖد دیُن تَتھ چھِ پَنٕنۍ ژور شرط اور یہِ توٚر فِکرِ کہِ منع چھِ تَمہِ ساتہٕ گژھان ییٚمہِ ساتہٕ اَمہِ شرطو منٛز وجوٗب کیو شرطو منٛز شرط کانٛہہ پھٕٹہِ مگر بیٛاکھ چیٖز تہِ چھِ منع چھِ تَمہِ ساتہٕ تہِ گژھان ییٚمہِ ساتہٕ جٲیِز روزِ نہٕ اَمیُک دیُن کیٚنٛہہ توکیٖد تِم چھِ اَسہِ پَرنَے وٕنہِ یعنی جٲیِز تہِ آسہِ نہٕ گوٚو تَمیُک مطلب یِتھ پٲٹھۍ وَنہٕ بہٕ منع چھِ تَمہِ ساتہٕ گژھان ییٚمہِ ساتہٕ یہِ وجوٗب منٛز کانٛہہ شرط پھٕٹہِ ٹھیٖک اور منع چھِ تَمہِ ساتہٕ تہِ گژھان اگر جٲیِز روزِ نہٕ اَتھ دیُن کیٚنٛہہ کیٛاہ روزِ نہٕ تَمہِ ساتہٕ تہِ گژھِ منع یعنی جٲیزٕچ کانٛہہ صوٗرتھا روزِ نہٕ کیٚنٛہہ تَمہِ ساتہٕ تہِ گژھِ منع وٕچھ اَسہِ اَتٮ۪ن تفصیٖلَن وٕچھُن کہِ جٲیِز کَر کَر چھِ وٕچھ اَسہِ وٕچھُن اَتٮ۪ن جٲیِز کَر کَر چھِ